اے جیرا صاحب یُس سُہ دۄد گوٚر مور تھا نہ اے مےٚ ما ٲسٕے تَمہِ ساتہٕ غلطی ڈۄڈ کِلوٗ دۄد دیُتُن کانٛہہ بہٕ کیاہ کَرٕ ہے غلطی ییٚمہِ سۭتۍ تٔمۍ سٕنٛدۍ مےٚ پوٚز راتھ اوس اخبارَس منٛز لیکھِتھ آز چھِ ژےٚ پھٲنۍ ژٕ کِتھ کٔنۍ بَچووُکھ تۄہہِ اے ژےٚ کیاہ باسیو سے بہٕ گوٚوُس پرٛون ٹھگ ہے کِتھ پٲٹھۍ اے بہٕ گوٚوُس ٹھگ یَتھ یُس سُہ جلاد چھُ نہ تَتہِ یُس سۄ پھٲش چھِ دِوان اَہنو اے یُتھُے بہٕ تٔمِس نِش گوٚوُس تہٕ تٔمۍ دوٚپ ژےٚ ما چھِ کیاہ ٲخری خوٲہِش اے مےٚ دوٚپُس اہن حظ چھے دوٚپُن کیاہ مےٚ دوٚپُس ژٕ یہِ میانہِ جایہِ بہٕ یِم چانہِ راتھ گوٚژھ زَن اَسہِ سۭتۍ بکواس ہے کیازِ ہے یَس ہسا ژےٚ چھے پاے مےٚ چھِ نا بہہ بچہِ ہے چھے وار کار ہے ژےٚ آسہِ یِتہِ پاے اکھ چھُ سُہ کرٛون بیاکھ بیٚیہِ کاہ چھِ رَلان ہے چھے ہے یَس صٲب راتھ گٔے زَنان بیمار ہے مےٚ دوٚپُس ہے مرنہِ تے لٔجِکھ وۄنۍ ہے یہِ وۄنۍ وَن تہٕ یہِ بچہِ کُہُنٛد چھُ اچھا ہے مےٚ دوٚپُس ہے وَن تہٕ وۄنۍ بہٕ چھُس کران تٔمِس زال پار ہے ژےٚ پَتہٕ تٔمۍ کیاہ ووٚنُے تورٕ کیاہ ووٚنُے دَپان یہِ اکھ چھُ چون تہٕ باقٕے کاہ چھِ کَہن ہِنٛدۍ ہے جِنیٛاد صٲبا ژٕ کیٛاہ سونٛچان ہے یَس ہسا بہٕ آز تہِ گٔمٕتۍ لُکھ پاگل ہے کیٛازِ تَتھ ٹوٹل آ پاگل کیٛاز ہے بہٕ کھوٚتُس یور یوٗس مَرٕگ کُن راتھ ہے کُلِس تَل اوس اکھ موہنیوا بِہِتھ منٛگا خۄدایَس اے خۄدایا مےٚ دِ بَچہِ اے خۄدایا مےٚ سوز اولاد اے خۄدایا مےٚ سوز اولاد پَتہٕ ہے تٔمِس آو بیٛاکھ نَفر ہورا ہے دوٚپنَس یا ؤتھِ یا کاسٹمَر کیٛازِ اَتھا دوٚپنَس گۄڈٕ کَر تا خانٛدر اَدٕ مَکھ بَچہِ خۄدایا صٲب ژٕ چھُکھ پاگل ہے کیٛازِ اَتھ ژٕ چھُکھ پاگل راتھ اوس نہٕ بہٕ ژےٚ نِش راتَس ہے اوسُکھ ہے وارٕ کار مگر ژٕ کیازِ نِندرِ منٛز آسان زَنان کَڑان لیکھٕ ہے پاگل چھُکھ ژٕ بہٕ کَتہِ اوسُس نِندٕر کَران تیٚلہِ ہے مےٚ اوسُس زورٕ کَڑان تیٚلہِ بہٕ اوسُس ہاوان ژےٚ بہٕ کِتھ کٔنۍ چھُس زَنان لیکھ کَڑان